وأصحاب سيدنا محمد وبارك وسلم عليهم امپت اسن بے شمار رحمت تمام انبیاء عظام اصحاب کبار ازواج مطہرہ شہداء کربلا شہداء روئے زمین تابعی تب تابعین بالخصوص کرن پروردگار پنی رحمت سید استعمال امام سین خانتی کرن آبا ماہ رجب عظیم الشان رت گو اس پہ سائی فگن یس پنس کچ مزن رحمت و برکت انعامات ہت آو یت رتس زن کہ احادیث مبارکن مز تہ فضیلت نبی رحمت صلی اللہ علیہ وسلم سن فرمودات عاشقن ہند خاطر بڑ فضیلت یت رتس مزن یہ کہ یہ رت یت رتس مزن رسول رحمت صلی اللہ علیہ وسلم پروردگار عالمین سیر کرنو من المسجد الحرام الى المسجد الاقصی پت مسجد اقصا پہ آسمان آسمانوں پہ سدرت المنتہا تم پہ تم دیدار قاب قوسین او ادنا یہ سوری سفر چھو مبارک برکت رحمت کہ اس دنیا میں یم تہ پیغمبرانی عظام آئی یم تہ انبیاء عظام آئی تمو ساروی ون اکی دعوت حضرت آدم علی نبینا علیہ الصلوۃ والسلام سنی پٹھائی کہ لا الہ الا اللہ مگر یم ساتن تمو یم کلمات وین کہ لا الہ الا اللہ کہن چھن معبود سوائی حضرت اللہ جل شانہ تو تمام پیغمبر اک لاکھ ژوہ ساس کم و بیشتر پیغمبر یل زن کہ آخر روایت چھ یتی ون زہ لاکھ ژوہ ساس کم و بیشتر بہرحال صحیح تعداد زان خدا خدا رسول صلی اللہ علیہ وسلم تو اکثر یت پہ ونان اک لاکھ ژوہ ساس پیغمبر عظام یمو ون ساروی دین حق یمو بو ساروی لا الہ الا اللہ مگر یم ساتن امتن یمن پرس کیا آپ نے اس کو دیکھا ہے تمو ون اس وچن کے بلکہ اس تہ بوزمت اور ضروری تھا کہ ایک دیکھنے والا بھی ہو ہاں یم وچمت اس حضرت اللہ یہ بڑ امتیازی فرق تمام انبیاء تو حضرت رسول رحمت صلی اللہ علیہ وسلم کیا تمام چیز آئی انعامات ہند انبار آو دن رسول رحمت صلی اللہ علیہ وسلم اور تم پتہ فرمو حس یم ساری انعامات دت ولا سوف یوتی کا رب کا فتر دا کہ یم ساری انعامات یعنی محبوب چرٹ یا تو رٹو تم پتہ تھنو رب الکریم ولا سوف یوتی کا رب کا فتر دا یعنی محبوب تیوت دیوائی بڑی ون بے تیوت دیوائی آن تو حس کوئی کاما لاغے گزراوی کاما کرے ہے کاؤنٹنگ کاما آن ہے کتابا لکھت ہاتن دون ہاتن ورکن ہز دفعہ آئے کہ یہ چاہن فضیلہ چھو رسول رحمت اس یہ اس بلندی چھس اللہ تعالی ہم تھونا آت کنی شما ولا صوفا یوتی کا رب کا فتر دا میانی تاجدار یوت دیوائی سگس ہم ریز گو یم ساتن اس کیسے ونو دنیا میں سے چگس ہم ریز گسن گو پانی نے رضا گئے ختم وچ تیم سنگیس ریز گسنس پیار مربا وچ تیم سنگیس ریز گسنس پیار ان کی سکاہ پڑ گئے ریز پاتو یم محبوب تو محب پان ونی رازو ریز گسنس کات کرن ونی عام انسان ان چو اک حد تیا آسان مگر یہ اور آس حضرت اللہ یور آس محمد رسول اللہ توے ہے کہ کہیں حد مقرر کرت کہاں کہ نبی رحمتن کچا شان بڑی بڑی کچا شان اور دنیا میں سے امتیازی آپ مثال کے طور پر اخ انعامات آ کہ یہ بچ زوان مروا یہ بچ امس پتہ انعامات دن یا پتہ تول کہ یہ کت حدس تان کوتا آس کیا آس ام سن وزن کت پہ کر کمالات کم کم چیز کت درجس مز تھاون امس کس سبجیکٹ رٹن امس کس معیار امس کس قسم سوٹ کران سوائے محمد رسول اللہ گڈائی امام دن اد آو سوزن محمد رسول اللہ انتیزی بنیادی ام فرق چھ رسول رحمت است درمیان خصوصیات ام کمالات کر عطا حضرت اللہ جل شانو تو ضروری اس اخ یت آ گس آسن دنیا مز یم وچمت آس حضرت اللہ
ام خطر آو چنن حضرت آمینہ سندر یتیم حضرت محمد عربی اور یہ ملاقات ونان شب معراج یہ دم یہ ملاقات کی آز گو نہ تمچ یاد دہانی سہ سما کور پروردگار عالمین بی یم ساتن کہین سوائے خدا تو خدا سند رسول یعنی گوڈنک اس پید آو کرنا سہ گزا حضرت محمد عربی ام سات اسا کہ نہ زمین زمان آسمان چرند نہ پرند نہ زور آفتاب محتاب کہین چیز اس نا تم ساتن اس حضرت محمد عربی کہین چیز نہ چیز اس نہ ملک نہ کرامن کاتبینی نہ کان چیز نہ نکیر منکر وغیرہ ہم چیز سر کہین اس سوائے خدا تو خدا سند رسول صلی اللہ اور تیتھوئی سما بنو معراجس مز بی حضرت اللہ کہ تراو یہ زمین تہ پتھ تراو یہ ملک تہ پتھ پتہ آسمان تہ پتھ پتہ ملک تہ پتھ جنات خلق آسمان سدرۃ المنتہا جبریل تہ یتسن یہ ہن تہ سمر علماء کرامو لکھمت کہ یم ز ملک شامن پتھ آسان چھ تم ز ملک تہ آئے تم سات پتھ تم ز ملک تہ آئے تم سات یہ راز بلا بتلا سکتا ہے کون جب تھا ہی نہیں کوئی دو کے سوا چاہے تو صرف خدا تو خدا سند رسول تاوئی کیا تصدیق کر حضرت صدیق اکبر کتنے تم چاہیے یہ صدیق اکبرس لقب یہ صدیق سہ دمت حضرت جبریل امین سہ آمت بذریعہ حضرت اللہ یل حضور فرمو جبریل مے ون تو مے کس کر یہ تصدیق بڑی ون مے کس کر یہ سرسے سفرس کس کر تصدیق فرموس عبداللہ چھنا اصلی نام اس حضرت صدیق اکبر تمس کیا نام اصلی عبداللہ چھنا سہ کر تصدیق اور یورے بھی تمس لقب آسمان مز صدیق یہ ٹائٹل تھی امس کہ سہ کر معراجس تصدیق یہ اقلی انسانی گھس ختم اور صحیح تہ کور حضرت صدیق اکبر رضی اللہ یہ سفر نرالا سفر تو یت ماہ رجب کس رتس مز کورمو مولود شریف ساز گر اللہ تعالیٰ کرن اہند ساری حاجات روا سارے عرضین کرن دس کت پریشانین کرن رخصت غمو نش دینک نجات یم تہ پریشانی یمن درپیش تم کرن پروردگار دور تور یت اس گنچ تصدیق ام ات معراجس کر آ گئے زمینی سفر بڑی ون آ گو بیاکھ کس گو آسمانی سفر صدیق اکبر گوڈنک سہ شخص یم زمینی سفرس تو آسمانی دونونی تصدیق کر چون چراو بھر یم ابو جہلس برو کن اعلان کر دس بد بخت یل مین نبین فرمو یہ بڑ کھ ام کھت زمین مان کیا شان صحابہ کے بارن کہ محفل چلان بڑی ون محفل صحابہ برو کن بہت وش کس تصدیق صحابہ کران توے اہم ایمان پخت ایمان مکمل ایمان یہ معمولی کتھا یہ معمولی کتھا اہندس ایمانس گوئی اور اہند ایمان یوتا مکمل یوتا تازہ کہ پروردگار عالمین فرمو رضی اللہ عنہ وردو عنہ یم تم رز کور خدا خدائن کر یم رز بڑی ون خدا یم رز توے فرمو حضرت رسول رحمت حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ بیان کران نبی رحمت صلی اللہ علیہ وسلم فرمو مین صحابیس یز شان بڑی ون مین صحابیس اگر یہ مٹھ کنک مٹھا تلی کنک مٹھ تلی تھی تلو غیر صحابی اس یعنی اگر میون صدیق اکبر مٹھ کنک تلی عثمان مٹھ کنک تلی جابر طلحہ مٹھ کنک تلی حبش بلال مٹھ کنک مٹھا تلی یہ کر خدا سند وتہ مز خیرات تھی اگر تلو کوہ احد تھی اگر تلو کنین ہند سن کنین ہند اگر تھی سن سن کوئی عہد تلو تہد کوئی عہد سن سن تل مین صدیق اکبر سن کن کی مچ وات نئے مت بڑے آ گئے فرموت امچ نصف اس تک تات
کیا شان چھ من صحابین تصدیق کر حضرت صدیق اکبر اور کیا ساری صحابین شان چھ بلند ساری صحابین کیا شان اس کوچ ات زبانی مقدس اس پر کیا بروس رسول رحمت سن زبانی مقدس اس پر کیا بروس صحابین حضور فرماوان یم ساتن میں یہ حدیث پر میں کر ات انداز کہ تو کوچ شان چھ من صحابین کہ یم است سوال اللہ اکبر نبی سندس پریت شانس پہ لاگان سوال کرن وش یمن سوال کرن تس اگر وچھو اگر تم سوال کرہن تہ فیوچرس مز روزہ اس تم جواب ملت تمو کر کتن پہ سوال حیران گھن بنی آدم صحابین ہند جماعت صحابی تشریف فرما نبی فرما جبریل آو نبی فرمو جبریل جبریل کس وان صدیق اکبر سا فاروق اعظم سا طلحہ سا زبیر سا یم بہت حضور فرمو جبریل آو سری دپان آ نبی فرمو آ حضور فرمو جبریل چھ مے نش وری بہت سبحان اللہ عائشہ صدیقہ اس یم سا خدیجۃ الکبرا فرمس اے خدیجہ یتہ چھ جبریل دبل مون کہ یہ نہ فرموس جبریل خدیجہ سوزن سلام اچھا حضور فرمان جبریل بہت بڑی جبریل صحابی اہم کہیں دپان اہن بہت حضور فرمو جبریل درا نہ جبریل نیران مگر صحابین کا ایمان دپان آو کہ تو درو نبی فرمو آو جبریل نچا اس کت گئی خبر کالی کمنی والی ون آو ون درو یہ شان صحابی ات عظمت گئی سلام ات چانی سری گئی سلام ات وفاداری گئی سلام نبی رحمت صبح فرمو وہ حضرت رسول رحمت وچو کیسن جائن حضور سنمو اکس پہ آمین تہ کورمت اکس پہ کیا کورمت حضور کھے دمس پلوس پہ اکہ وز دمس تو جبریل ثور وہ بڑی ون کم ثور وہ دن نستے تس راپ دب لگنس دب لگنس نستے تس راپ یمس مول موج آزرگی من پہ تگس نہ خدمت کر رسول رحمت کھت پائے آمین یس جبریل کر دعا نبی آس آمین اس پہ دعا تی کیا وزنی آمین تی کیا وزنی فرموکن نستے تس راپ جبریلن بی لگنس دب یمس ماہ رمضان ان قریب چھ ماہ رمضان وہ انشاء اللہ پروردگار آج روزدار بہنت اس مز اس بیمار تس بخش شفا زار تو زلف تاس تاکہ تندرستی سان بہمو روزدار فرموکن اس ماہ رمضان آو بڑی ون یس ماہ رمضان آو پتہ توگ ماہ رمضان آو تہ درو تمس توگ نہ رز کر ماہ رمضان سہ گو برباد فرموک نستے تس راپ بی لگنس دب جبریل امین تل ات تھو دون خدایا تس اچن نستے راپ بی لگنس دب خاص آلودا گس تس نس یس نبی سن نام مقدس ہتو رسول رحمتن ہند ہتو پتہ پرن درود کی بڑی ون پتہ پرن درود تس کڑک وہ اتھے پٹ کڑ حضرت رسول رحمت وچو آ گئی جبریل وہ نبی کیا کورس وچ سر تھی خبر گئی اخ سیکنڈ چھ گھن تھی جبریل کورس آمین تو انداز کیا وہ اس نبی ڈائریکٹ وہ یہ باتیں کیوں ہوئی کیا یہ صحابین ہن شان بڑی ون صحابین ربا کلیم سی تھی پہ بڑی ون گلین سو حضور حضورن ہند الفاظ گلین سو اس میان صحابین اضاح دی میان صحابین تکلیف دی بر بل ون سو گلین تھی پہ یہ پہ نون چھ آبس مز گل بڑی ون نون چھ وہ کیا حضر گو صحابی سن دشمن چھ دشمن محمد رسول اللہ نبی سن دشمن چھ دشمن حضرت اللہ معراج سن دشمن چھ آج تعراج انکار بس لاگن وہ ازکی پہ کیا آس نبی وچھا خدائی کن نہ وچھنا اب ایسے ہوئی بحث پریت ریت کہ نت کا موضوع کہ نت کا بحث اور شکر خدائس کن شکر خدائس کن دفاع کرنے خاطر اہل سنت والجماعت
یہ شان یہ چنان سپاہی چننا مجاہد چننا دفاع کرنے خاطر کان چننا کتا شان تمس کتا شان صحابی تو نبی سن دفاع کرنے خاطر کھڑا آس نبی کور معراج ہم دا کت پا کپر کندر مز کورنا خواب آز آسان یہ باس وہ کیا گئی یہ باس خواب مز کورنا دہلی کورنا رات کت کورنا اے ہم فرمان کہین کورن دپان ہے خدا وچن کسی لا تدرک الابصار فرمان سو چھ کھا اچھا قرآن مجید کہین اچھ ہے خدا سد احاط کر بڑے ون خدا سد امی مطلب کیا گو امی مطلب گو یہ انداز کہ بڑی بن اگر کہ یہ برو کن جگ ہکو یہ جگ سوری وچت بڑی بن یہ جگ کیا ہکوان ہکوان نا بوڑ پہاڑ دوری پنن اچھن مز ان پہاڑ بوڑ مگر دون اچھن مزہ کن نا بہت چیز تم دون اچھن مز مگر رب الکریم سن شان یہ تھز تو بڑ کہین اچھ ہوں تک ادراک کہین تب ہوں سہ ہوں اچھن مز یہ سر ہوں سہ اچھن مز ان یہ شان صرف تمن چشمن یمن چشمن تہ خدا تعریف کور ما زاغ البصر وما طغی تب گھنٹ یہ تھرن آمت بنا آمت رسول رحمت امہ انداز کہ سن نعت خان ضرورت کہ حسان بن صابت ون یہ نعت دن یہ پڑھ رسول رحمت برو کن بڑی ون صلی اللہ دون کائنات یت پہ بنا تک پہ لوک یت پہ بنا تک پہ یعنی نبی لوگن بنا محمد رسول اللہ دن ون میان محبوبہ چشم کس بنا ضروری آس عالم تصورس مز یہ آمت ون تس بنا اس پگہ ٹھے وچن اس بنا اس پگہ ٹھے وچن یہ شان حضرت رسول رحمت توے اس تے آسان ون رسول خدا بے مثال اللہ حسین سچم پر جمال اللہ تمہیں سوچ کہین حضرت محمد یار نہ صحابین ہوں ایمان اخس نہ رسول رحمت شان صحابین ایمان بلند تو بالا یہ اور فرمو ٹائٹل دتک اور پروردگار تم پت مول نی یہ انعامات رضی اللہ عنہ وردو عنہ کہ تھی تہ کس روز حضرت اللہ خدا کرو تھی روز تہ کورون خدا ذالک لمن خشی ربہ تک وجہ کہ تھی خدا وندی کریمس کھوژان بڑی بڑی ون تھی خدا وندی کریمس سبحان الذی اسرا بعبده یہ مولود معراج نبی صلی اللہ علیہ وسلم یہ عید معراج ساری ساری عید معراج نبی یہ عید عید کا ونان خوش بڑی ون عید کا ونان یہ سانہ خاطر خوشی کہ سنس نبی یہ شان نہ جن ملک نہ انسان مشتاق خان دی سی آواز نہ جن خلق نہ کس مرسلس یہ شان نہ جن خلق نہ انسان اول اعظم چ حیران یہ چون کمال شان یہ چون کمال شان اچھو سو چیز تہ کمال وول بنان اس چیز رسول رحمت سی نسبت تھائے توے زیادہ خطر اعتقاد ولس آسان یہ گھس ڈال امس گھن مغز ڈال ہاں یہ خطری وات یہ کنڈیو مز پکان بڑی ون کمو مز کٹن وات کٹن وات عاشقن یس یس یہ سمجھ آ بڑی ون یس یس یہ وچھ مشو تم یس یس یہ کم انداز سمجھ فرمان شیخ الحدیث رحمت اللہ تعالیٰ علیہ عبدالرحمٰن رحمۃ اللہ دپان بہ ہسا اس خانے کعبہ بڑی ون کیا اس بس طواف کران طوافس دوران اخ شخصا بڑی ون اخ عاشقہ اس طوافس دوران پران صلی اللہ علیہ یا رسول اللہ وسلم علیہ یا یمس یہ مقام ووت یوتاس ات مقامس ون تمس پہ تھی رموزات یل گسان صفا مروا پران صلی اللہ علیہ یا رسول اللہ یہ درود پران بس مثال ون تک دان یہ درود پران مے ہسا وچ آب زمزم تہ درود پران خانہ کعبس برہ کن درود مقام ابرامس برہ کن درود ون یل مدینہ ویت بڑی ون ون یل مدینہ یہ پران قل ھو اللہ احد اللہ الصمد لم یل ولم یولد ولم یکن لہ کفوا احد یہ ہم لوگ قرآن پڑھو مے روٹی
بچن سی گھر زیادہ چھیڑ چھاڑ کریں گھن پن حالن پہ دن مسا روڈ مے پوچھ دس ہتا ٹھیک خانے کعب تت آیات کریں تت دعا پڑی تت خدا تعریف کریں تت کھ درود یہ درود پڑی یہ چھ پڑان تعریف خدا دس ٹھے خبر کہ مے ترا تو یل مان جیر کی نیر پنہ وتہ دس نا بھڑک نا توتان یوتان مے راز ون دس خدا اس نبی سن تعریف پسند اس لیے کر مے خانے کعبس موقع تعریف نبی خدا سن تعریف پسند مے لگس خدا سن تعریف روزن برہ کن کر کیاز عیز جان پہچان نبیس تو خدا بڑی ون نبیس تو توے فرمونس توحید اعلان کر خدا مگر ونان کیا قل هو اللہ میان نبیا بہ ربس ون بس بڑی ون بس بڑی ون بس یہ ہیکہ مے ڈائریکٹ ون اللہ احد اللہ الصمد لم یلد ولم یولد تم میان نبیا مے ربس ون بس مگر زبان اقدس گھ شان آن سلام سلام قل هو اللہ پھیل امر سلام سو خدا توے خاص بندن اعلان سپد سات یہ اعلان سپد یا ایوہ الذین بڑی ون یا ایوہ الذین آمنوا قوا انفسکم واہلکم نارا یا ایوہ الذین آمنوا وغیرہ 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 استعینوا بالصبر والصلاۃ یہ یم سات نازل یم آیت سپد یمن ہند سد سوت گڈنک مصداق صحابہ گڈنک مصداق کم یعنی آئی ہل نظین آمن گئی نا غالباً غالباً کم و بیش ست شیت مرتبہ قرآنس مز یا آئی ہل نظین آمن پانچ شیت یا ست شیت اتھ درمیان یا آئی ہل نظین آمن اے ایمان والو بڑی ون آئی امی گڈنک مصداق کس حضرت صدیق حضرت فاروق صحابہ کی بار بڑی ون کم سد سو امی گڈنک مصداق صحابہ کی نئی اس یہ نفی انکار اس بات ام چیز قرآن مجھے گڈنک مصداق صحابہ بڑی ون گڈنک مصداق عالمن ہند اصولہ اخت یا تو ای بڑی ون یا تو ای اس یہ لفظ چھ یہ خاص بنا کن چیز بڑی ون کیا بنا ڈبل پروموشن یہ ڈبل وزن دان اچھا ونان یا رسول اللہ کچھ ونان ہے تھی ونان یا رسول اللہ یہ دیوان جماعت کیا یل اتحیات پڑھو یا ایوہ النبی گو جائز نماز مز فرضس مز فرض توتان نکھے وسان یوتان نبی سلام سلام پھر تو گو کفر مشن سمجھی یہ نماز مز کت گئی یہ ایمان تو توحید نماز نبر گئی کفر بہرحال ونانات ایو بڑی ون یا تو امی گڈنک مصداق کم بڑی ون کم اس یہ دپان یہ ہسا بنا پہ خاص جماعت بڑی ون کیا بنا یا ایو کیا گئی وہ خاص بڑی ون کیا گئی یا ایوہ الذین آمنوا ای خاص ایمان والو بڑی بڑی ون خاص کیازو دو رسول رحمت یہ کر زندگی پہ عوامس پہ سرس یم ایمان رسول رحمت قیامت تین اس ان سب ات من پہ شامل حال یا ایوہ الذین آم مگر قرآن پہ کل یا ایوہ الکافرون کل یا کن لا اعبد ما تعبدون ولا انتم عابدون ما مگر گڈ کیا کل یا ایوہ الکافرون ات مز کل یا ایو ات مز یا ہت کیا یا ایوہ الذین آمنوا یہ کیا تل یا ایو تل یس یا ایو ہت گئی خاص جماعت یعنی صحابی نش جماعت ایمان والی نش جماعت تل خاص کافر تھی بالکل اخ ساری کافر نی ساری کافر اخ گروپ آو رسول رحمت اس برہ کن کیا گروپ آو تمہ سات رسول رحمت دپان یت ورس مان ث سون خدا وشال کیا کر پالسی کیا کر یت ورس مان ث مانو چون خدا نئی وری ث سون خدا مان اگر ٹھیک منظور تیل کرو کم یت ورس کرو چینس خدا سز عبادت نئی وری کر سنس خدا سبادت تک سمجھ یم وری منگو چینس خدا نئی وری منگو کمس گائے دعوت دیں تھی کرو انداز کت کل یا ان کافرن ون یم نبیس آئے دعوت دن رسول رحمت آئی دعوت دن تبلیغ کرنے مان یہ گو سون خدا برس گو چھو لڑائی چون کی چھو ونان باطل باقی چیز اچھا دل دکھان اس لیے کرو کم یہ ترہ ہت شیٹ تک اخ چون تو ترہ ہت اکہٹ
تتہ گو ترے ہتہ اکھٹ پرواہ چھ کی یہ چھ یسو یسو زیوان سو سو چھ نو نو خدائی بناوان چون تہ مان ون اخر کیا تصدیق اخر صحابی و رسول رحمت صلی اللہ علیہ وسلم بشس ای ونن کہ صحابین ایمان کیا تھی معراج کیا تھی نبی سے شان کیا فرمان یلیم آئنہ ایمو کیا بولوا کول ایمو بولوا چون خدا ٹھنہز مانخ نہ یہند خدا بس یہ ون بہ سمپل اگر بہ ترجم ورجم کرنے پہ سو نز مان چون خدا ون ان کافرن تھی مانو نا سون روب کی کرو نا تہندس ربس عبادت تھی کرو نا سنس ربس عبادگی مگر فیوچرس من واریو ایمان اگر یہ جنرل آیات آسے نا ربن کڑ تم کافر تہ الگ یہ گستخی کر رسول رحمت ساری تھوک رات میں شامل حال تیل ان قیامت تین کہین کافر ایمان اگر ساری کافر رات میں شامل حال قل یا ایھا الکافر فانز ان خاص کافر یم کس تین نفر جماعت یت لا اعبد ما تعبدون بنے ماننے نہ تم خدا تھی مانو نا سو اس مانو نا لکم دینکم انس لکم دینکم فرمان ات من شامل پیغام ہیت یم آئی تمو اون تمو شخصوں اون ات من شامل یعنی دہ یا وہ یا ترہ یا یہ خاص کافر بڑون کیا ہمو چھ رسول رحمت ہمو اون ایمان قل یا ایھا الکافر یہ خاص جمع باقی کافر انن ان ساتھ ہکن بدلت زندگی تقدیر ہک بدل ون ایمان تہ یا ایھا الذین آمنوا بڑون یا ایھا الذین ایمان والو بڑون ایمو من گڈنک مصداق حضرت صدیق وش کیا شان نبی کلام اکوئے عربی قرآن تہ عربی نبی بڑون عربی کیا قرآن تہ عربی کیا زبان تہ عربی لنگویج عربی فسی بلیغ لنگویج اچھا صبح کافر نیران تھی تلان کم عربی پہ شعر لیکھان بڑون کیا لیکھان یہ شعر تاوان خانہ کعبس انوت یہ شعر امچ فصاحت بلاغت ییز خطرناک آسان ساری شعر آسان وول دول کی شاعری تم تاوان تم خطرناک تم ہوں بہت الفاظ استعمال کر تم سن بلا کی شعر آسان جینون مگر فصاحت تو بلاغت ایس آسان ایس خطرناک کہ تحت اس پوشان کئی اڑین اس لگان رت ام کھست شعر انس ام کھست شعر انس اس اڑین لگان زر اڑین اس لگان وری پتہ تھکان کم تال لوگ شعر امس ہسا درا نا ون مقابلہ تھی زیان آ درا نا مقابلہ کہیں یہ ریتس وسان بن یعنی وہ گوس امس شعر کھت تھوت شعر نیر بڑ بڑ ون امس شعر کھت تھوت شعر نیر فرمان نبی تہ درو اب سنو بات میری نبی تہ درو اخ چیز ظاہر فرمان ات اس آب تھی گوت یمن حضور صلی اللہ علیہ وسلم دب ات پہ تہ آپ دین ام تھو اہ پہ انا اعطینا کل کل سر کعبس وقت تم پتہ شعر لاہن فصاحت بلاغت ون آیا یہ نبی ون یہ میون اصل وس گھس تمس پریشن ٹھیک دتا کن یہ نبی دتا وہ سوال یہ لکھ تززبس مز کہ یہ نبی سن کلام کن پروردگار سن وچ کیا صدیق اکبر کیا صحابین شان من ان کروک ایمان قبول رسول رحمت حضرو یہ فرمو تھی مونک فرمان یم گئی تاکہ نبیہ یہ کنز فساد و بلاغت فرمو گی جو آزا من ربی یہ میانس رب سن کلا عربی چھ نبیس تے زبانی مقدس بڑی ونیو صبح عربی چھ کمیس عربی پر چھ قرآن دونوں عربی مگر حضور کلام کران امی دہان مز عربی کلام کران دپان یہ گو حدیث بڑی ون یہ گو یہ ونو مے بڑی ون یہ ونو مے وہ کس پتا ات کس ات ات چیزس کس کر تصدیق کی یہ ون مے ات کس کر جانچ پڑتال ات پہ آج لگ مت مائکروسکوپ وچنے ات مس کن جائے کی ات کس کر جانچ پڑتال کہ آیا یہ نبی ون یہ کلام خدا یہ نبی ون یہ کلام مصطفیٰ کیا کلام تنوئی
بڑوَن کلام چھ اگر صحابن اعتراض آسے کوٚرمُت وٕنکٮ۪ن آسہِ نہٕ کلام اسہِ نِش موٗجوٗد کِہیٖنۍ. صحابیو دوٚپ نبیَن ووٚن یہِ چھُ میون کلام اسہِ مون، نبیَن ووٚن یہِ چھُ کلامہِ خۄدا اسہِ مون، اسہِ کَتھ منٛز جانچ پڑتال کَرُن. گوٚو یِمو جانچ پڑتال لٔگۍ کَرٕنۍ تِم چھِ وٲران ییٚتہِ تہِ تہٕ تَتہِ تہِ. یِمو ٲسۍ تُلِتھ مون محمد رسول اللہ، کوٚی جانچ پڑتال نہیں. یَتھ منٛز ساروی کھۄتہٕ بٔڑ حش ییٚلہِ معراج کٔرِتھ آو واپَس رسول رحمت، ییٚمۍ وۄنۍ معراجَس اِنکار کوٚر تٔمۍ کٔر صدیٖق سٕنٛدِ صداقتَس اِنکار، کیٛازِ ساروی کھۄتہٕ بوٚڑ پٔزۍ یور چھُ حضرت ابوٗ بکر أنی، ییٚمِس سٲری صحابہ چھِ پٔزۍ زیٖنۍ، مگر ٹایٹل یُس آو عبداللہَس دِنہٕ صدیٖق، بڑوَن کیٛاہ آو دِنہٕ؟ پٔزیور پٔزیور. علامہ اقبالن تہِ ووٚن یہِ پروانی کو چراغ ہے بُل بُل کو پھول بس، تٔمۍ گرٕ سُہ تہِ رسول رحمتس پتہٕ فِدا، مال سُہ تہِ رسول رحمتس پتہٕ فِدا، جان زندگی سُہ تہِ رسول. ییٚمہِ ساتہٕ یہِ آیات تہِ گٔے نہ نٲزِل اکھ کہِ اگر حظ ژٕ یِمن وَنکھ گردن تُلِو تھوٚد، یہِ قرآن ہے، مےٚ چھُنہٕ وٕنکیٚس ذہنس منٛز یِوان یہِ آیات موٗجوٗد ہے کہِ اگر اگر حظ یِمن ژٕ حُکُم دِکھ پنٕنہِ گردن تُلِو تھوٚد، یِم حظ چھِ تِتھۍ جانہِ سر یِم تُلن. فرمون صدیٖق اکبر چھُ گۄڈنیُک شخص یِم تلوارن گرِ، دوٚپُن تَتہِ نبی تعالیٰ حُکُم دِ، فرمون ژٕ کیاہ کرکھ، دوٚپُن قرآن کر پوٚز، اکھا گژھِ آسُن تہِ ییٚمۍ گردن تھوٚج تُج، میانہِ نبی حُکمن یور تہِ گردن تُل سورُے تھوٚد. تِمو حضرت فاروق اعظم رضی اللہ تعالیٰ تٔمۍ کیاہ کوٚر بدرس منٛز، تٔمۍ مور مام پنُن، بڑوُن کیاہ مورُن، مامٕے مامس نیو گردن تھوٚو تُلِتھ، دوٚپُن یہِ چھُ گُستاخی محمد رسول اللہ، یہِ چھا نبیس خِلاف آمُت. مام چھُ توتہِ دوٗر کَرٕ رِشتہٕ، دَپو اَتہِ ما آسہِ کیٚنٛہہ حسدا پسدا، مٲلِس سۭتۍ کُس حسدا آسہِ، عبداللہ اوس، عبداللہ ناوٕکۍ چھِ واریاہ صحابہ، پران بدرس منٛز چھُ یہِ تہِ نژان، حضوٗرن گوٚو أمۍ سُنٛد نژُن تہِ خۄش، پرموس عبداللہ ژٕ کیاہ ژھانڈان، دوٚپُن مےٚ چھُنہٕ بول ژھانڈان، پرموس ژےٚ کیاہ کَرُن، دوٚپُن گردن دِیوس تھوٚد، اور واقعی تُجُن بدرس منٛز مٲلِس گردن تھوٚد. سُہ اوس آمُت لڑنہِ کٔمِس سۭتۍ، رسولہِ رحمتس. محبت چھُ الگٕے چیٖزا، یُس رسول رحمتس سۭتۍ تصدیٖق چھِ الگٕے چیٖزا. پروردِگار دیٖن بوٗزِتھ عمل کرنُک، یِہے چھُ آز سُہ شبِ معراج. اسہِ پزِ نہٕ یِمن تنگن منٛز سنُن کینٛہہ، بٔلکہِ اسہِ پزِ، سٲنۍ مسیج چھِ یِہے، یِتھ پٲٹھۍ صحابیو مون محمد رسول اللہ، کوٚی چیلینج نہیں، کوٚی بات نہیں، یہِ چھُ نبی، یہِ نے آو نہٕ کٲنٛسہِ سمجھی، ژھۄپہٕ کٔرِتھ آس مانان کہِ رسول رحمتن ہٕنٛز شان چھِ بُلند تہٕ بالا. پتہٕ گوٚو کانٛہہ مانہِ نہٕ کینٛہہ، ورفانا لکھ ذِکرت تاجدارا ژےٚ کیاہ تُہۍ تۄہہِ گمان، مٲنۍ تن گیا متہٕ مٲنۍ تن، ژےٚ چھُے کٲفی مداخا پان حضرت اللہ.